گولڈن بینگل ایٹ لیسٹ اپراکسمیٹلی ژون لچھن تان کیازکہ فوٹو تل نانا فوٹو تل سے گولڈن بینگل وچان یم ژون لچھن تان لون چاہے وہ ترین لچھن تہ لون سو بینی بچار آس پریشان یا موج چھا تتہ چھ ایون اس بوز یہ تت لوکیشن پہ سکوٹی ایکس ایکسیڈنٹ گومت یم آس تمسی پیمت یہ فرحت بیٹے کے لیے جو 11 سال کا ہے جس نے گولڈ بینگل دو اٹھائے تھے حبک نسیم باغ کراسنگ پہ سیکنڈ والی کراسنگ پہ جہاں سے برج ہامہ جاتے ہیں اب بیٹا سانی طرف کیا گفٹ گئی چھ تراو چھ گٹ مال ہا چھ یتھ کوڑ تلت یہ کیا پاپہ ونان کنس تل قرآن شریف دپان مے قرآن وچ یمس پاپہ ونان قرآن شریف دمس ات بہت عش کر قرآن شریف یمس بچن وون قرآن شریف وچ یہ گفٹ دون دپان مے قرآن شریف نت لکٹ لکٹ بچہ ونان اس سمارٹ واچ یم بچن مونگ ٹھیک قرآن شریف ضرورت بہ دم پنہ طرف قرآن شریف ان شاء اللہ رحمس بہ وہر بچہ یم گولڈن بینگل تلمت حبک نسیم باغ نش تو امہ پہ تتنی ہینڈ اوور تم کمس نش تھو پہ اور درا دکاندار اٹائل وول شاید تمس ون ٹھیک تو مے دس بہت دن کہ میس دچنس اتس مزن مے پلو سیکورٹی میں تھپ پکان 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 مین سڑکہ پہ پنس بچس سو تربیت دن کیا بچس تم اصل تربیت دس یہ ونان دپان کوکر تچھان پوچھ ہچان یہ مل ہچنوت تیس بچن تہ ہچمت یم تھی پن ایمانداری نبم وی ناظرین رکویسٹ کر اخر یمس بچس خطر اپرشیٹ کرو یمس بچس یم گولڈن بینگل سڑکہ پہ وچمت گولڈن بینگل ٹھیک کیا چھک منچان ہاں یم بچن تجمت یم فادر سی اوسم تک سکوٹی پہ یم سن فادر یم حبک نسیم باغ نش پکان تیس مت گولڈن بینگل زبر تمس بینی شا پیمت گولڈن بینگل زمت حبک نسیم باغ تمس تان بینی شا پیمت ماجہ شا پیمت بہت سے انسانیت پور کشمیر کس عوامس ماجن بین بان رکویسٹ کر یہ ویڈیو کرزو شیئر اگر ات لوکیشن من آج پیمت گولڈن بینگل کنسی تم کاسٹلی مے باسان زور لچھ روپیے لون تم گولڈن بینگل یم تہ ویڈیو وچن ول بہت انسانیت یہ کرزو شیئر یہ ام سن فادر یمس بچہ سن اس تمس پت کن بہت تو گولڈن بینگلن پہ نظر پیمت حبک نسیم باغ اس دم کراسنگ حبک کراسنگ یت ونان دم کراسنگ یپر پہ بٹہ پور گان تو تتنی گولڈن بینگل آس مت سڑکہ پہ ٹھیک مت مل پتھر زو سکوٹی پہ تو یم بچن سو تجمس مے ون تو سو تجا بچن پہ سو گولڈن بینگل اہن مے رکو سر سکوٹی تو امی ون مے دون بابا یہ کر پتھر تو یہ ووت تو ام تل اخ دن مے پہ گو یہ بیس تو پتہ کن فوٹوگراف تمک ہوں نا یت مجھ ہوت کی یم سم آسان کی سو بین ماج پریشان ایٹ لیسٹ اندازن چھس بہ اپراکسیمیٹلی لون تم روپیس ٹور لچھ روپیے تانت ٹون لچھن ہند تانت تم اپراکسیمیٹلی گولڈن بینگل یم بچن تلمت یمس بچس کرو سران آس یم بچن ایٹ لیسٹ ٹون لچھن ہند گولڈن بینگل تلمت حبک نسیم باغ کراسنگ پہ دم کراسنگ تم پہ یم سن مول تمت تم تھے تتنی دکاندارس نش تم سنٹیکٹ نمبر دکاندار بوئے سن کنٹیکٹ نمبر ڈسکرپشن مز تھوت یم تہ ناظرین یہ ویڈیو وچن ول ماجن بین بائے اخر یمس بچس سرانا بیٹا ایج کیا ہے 11 ایئر گولڈن بینگل ناظرین رکویسٹ کر بیٹا ناؤ کیا ہے فرحت فرحت بیٹس خطر کرو یہ مول فاق کل کیا فون تھا ہاں ٹھیک ہے منچان یہ آسان یمس خطر کرو سرانا یم بچن تجمس گولڈن بینگل ام پہ تم پہ یوتھے اخ گولڈن بینگل تلمت تم پہ آو دکاندار تہن آ دکان تم کیا ووت تم مس اتس مس بہت دن کہیں تمس کور تھوڑا بہت زور پہ تل تو دس مجھے گولڈن بینگل یمس اتنی امس امانت تھوت تتنی دکاندار اتنی حبک کراسنگ پہ دم کراسنگ یپر بٹہ پور کھسان برزوم بٹہ پور یت کھسان گولڈن بینگل پوری کشمیری قوم سے اس ویڈیو کو شیئر کرو کشمیریت زندہ باد ہے کشمیریت زندہ باد رہے گی اسلام زندہ باد ہے ایک تو اس بچے کے لیے اپریشیٹ کرو چھوٹا سا بچہ ہے جس نے گولڈن بینگل دو اٹھائے اپراکسیمیٹلی میں اندازہ لگا رہا ہوں تلز میں ہاؤ گولڈن بینگل فوٹوگراف ہاؤ تو اس گولڈن بینگلک تو ہیکو ہوت فوٹوگراف کیاز کہ یمس تم بین ہند آسن ماج ہند آسن سو ونہ تمیک تات چھ کینہ نشان دہی تہ یہ وچھو تہ یم چھ گولڈن بینگل بہن پنس کیمرہ مینس یہ کاسٹلی گولڈن بینگل بہت انسانیت پور کشمیر کس عوامس ماجن بین بان رکویسٹ کر یہ گولڈن بینگل خبر تہ اتھان یہ کیا گولڈن بینگل تو یمس بچس خطر کرو سران آس یہ گولڈن بینگل کیاز کہ کاسٹلی گولڈن بینگل سو بین آس بچہ پریشان آ ایون کہ تتھ گوت ایکسیڈنٹ تتھ چھا گوت ایکسیڈنٹ سکوٹی ایکس تک ایکسیڈنٹ گوت کہ یہ آس ایکسیڈنٹ واجنہ تمس مس پیمت مے باسان تمس آسان پیمت چلو ماشاء اللہ سبحان اللہ یمس بچس خطر کیا نام ون سا بیٹا فرحت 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 کہہ وہر چھ چلو مت بچی ٹے سمت اللہ تعالیٰ لاس نئی یتن بچن خطر اس فخر قشرس قومس پہ قشر قوم زندہ دل قوم مے دورو تہ بی تو ناظر سی لائیو براڈ کاسٹس مجھ یم تلمت دکان امی تل دیا بند پہ دم تلم تو دکان اہن آ ٹھیک پہ یہ بیا تلنا سس مے گوڈنک نا اتس مز سی دکاندار دن تل مے فوٹو تو بہ دم تمس امانت واپس دن بہت ٹل ٹل دکان بہ دم تمس امانت مے تل تو بیس فون نمبر مے تلمس فوٹو
رِپوٹ پتہ کوٚروٕ اَسہِ وٕنی تہِ فون تُہۍ ٲسِو مسجد شریٖفس منٛز چلو اللہ تعالیٰ کٔرِو تُہُنٛد اسمِ شریٖف محمد لطیٖف بٹ محمد لطیٖف صٲب یہِ چھُ فرحت چھُ منسان بِچار تہِ تَمہِ پَتہٕ بیٚیہِ دۄہ مےٚ گولڈن بینٛگل چھَنہٕ ییٚمِس اَتھِ وٕنکیٚنَس کیٚنٛہہ سۄ چھِ امانت اَسہِ تھٲومٕژ تٔتنی أکِس ٹایل دُکانَس پٮ۪ٹھ ٹایل دُکانَس پٮ۪ٹھ تہٕ مٔزیٖد أسۍ وٲتۍ ییٚمۍ تُجمٕژ چھِ اَصلی تٔمۍ سٕے تانٮ۪تھ وٲتِتھ سٲنۍ تہِ چھِ کوٗشِش روزان أسۍ چھِ واتناوان یہِ چھُنہٕ ایٚپرِشیٹ پَزِ اَسہِ یِتھٮ۪ن اِنسانَن کَرُن یہِ کشمیٖری قوم ہے اگر کُنہِ جایہِ بیٚیہِ کہِ جایہِ اَسہِ نٔے مِلے گا اَسہِ یہِ چیٖز واپَس نٔے مِلتی ہے اَسہِ چھُ فخر پَنٕنِس کٲشرِس قومَس پٮ۪ٹھ تمام ماجن بیٚنٮ۪ن بایَن چھِ وۄنۍ چھِ اُمید مےٚ یہِ کہِ سۄ بیٚنہِ ماجہِ بِچٲر پریشان ییٚمِس تِم گولڈن بینٛگل اگر اَتھ لوکیشنہِ منٛز چھُ حبک نسیٖم باغ کٲنٛسہِ گولڈن بینٛگل پیٚمٕژ یہِ چھُ دوٚیِم ہِش کراسِنٛگ یۄس نسیٖم باغ دوٚیِم حبک حبک دوٚیِم کراسِنٛگ یَپٲرۍ بُرزُہوم چھُ گژھان تٔتنی چھُ یہِ سڑکہِ پٮ۪ٹھ ٲسمٕژ گولڈن بینٛگل ایٚپراکسِمیٹلی چھُس بہٕ انداز لگاوان فوٹوگراف ہاوو تۄہہِ بیٚیہِ اکہِ لٹہِ تُلِو یہِ ہٲیِو تہٕ بیٚیہِ کٔرِو ییٚمِس بَچس خٲطرٕ فرحتس بیٹس خٲطرٕ کرو أسۍ سرانا ایٚپرِشیٹ کرو تَمہِ پَتہٕ سُہ دُکاندار بوے تہِ چھُ تَتٮ۪تھ تٔمِس تہِ کرو سرانا تٔمۍ تہِ چھُ تَمہِ پَتہٕ بیٚیِس تٔمۍ چھُ پَتہٕ دوٚیِم کوٚر تُلمُت تہِ حظ دوٚیِم کوٚر چھُ تٔمِس یہِ کیٛاہ چھُ تٔمۍ سُنٛد فوٹوگراف تہِ ییٚمہِ چھُ تۄہہِ تھوٚو یہِ تھوٚو تۄہہِ تٔمِس فوٹوگراف تُلِتھ تۄہہِ کیٛاہ ووٚنوٕ پَتہٕ تٔمِس مےٚ حظ دوٚپُس بہٕ تُلے ژےٚ فوٹو تہٕ بیٚیہِ دِم مےٚ یہِ فون نمبر حظ سُہ تہِ نِیہ نہٕ کُن کٔشیٖر منٛز چھِ مےٚ پَنٕنہِ کھۄتہٕ ایماندار حظ تَمی موٗجوٗب کوٚر مےٚ تٔمِس سوال تٔمِس تھوڑا بہت جلدی حظ تٔمِس تہِ چھِ أسۍ ایٚپرِشیٹ تٔمِس تہِ کرو أسۍ ایٚپرِشیٹ ییٚمۍ بیٛاکھ کوٚر چھُ تُلمُت تٔمۍ چھُ